پوٗرٕ کٔشیٖر ہِنٛدِس لُکن چھُس بہٕ رِکویسٹ کران، سمجھو تُہۍ یہِ چھِ میٲنۍ موج ییٚتٮ۪تھ، أمِس بِچار نِش آس بہٕ یوٚتتھ وٕنکیٚنس، أمۍ کوٚر اَسہِ فون، مےٚ ہسا چھُ بیگ گوٚمُت مَشرف، یہِ چھُ پریشان بِچٲر، أمۍ چھُنہٕ مےٚ باسان راتہٕ پٮ۪ٹھ کھیوٚت وۄنۍ کیٚنٛہہ ٹینشن سۭتۍ کِہیٖنۍ، أمۍ چھُنہٕ ماجہِ کھیوٚمُت کِہیٖنۍ ٹینشن سۭتۍ بِچار. وۄنۍ چھُس بہٕ رِکویسٹ کران عوامُ ناسس، بَچہِ اِنسٲنیت، یہِ ویٖڈیو کٔرِو شِیر تاکہِ یہِ واتہِ تٔمِس آٹوٗ ڈرایورَس تانۍ. مےٚ چھُ پَتہ کہِ کٔشیٖر ہُنٛد قوم کیُتھ چھُ اَسہِ، کٔشیٖر ہِنٛدۍ لُکھ کِتھ چھِ اَسہِ، سُہ آٹوٗ ڈرایور تہِ آسہِ بِچار پریشان، یہِ اَمانت دِمہٕ ہا بہٕ تٔمِس تانۍ واپَس. ژٕ کَتٮ۪تھ آٹوٗوَس کَتٮ۪تھ کھٔژٕکھ ژٕ؟ بہٕ کھٔژٕس آیوا کٔدلَس. آیوا کٔدٕل علی جان روڈَس نِش، آیوا کٔدٕل. تَتہِ پٮ۪ٹھ کوٚت گٔیَکھ ژٕ آٹوٗوَس منٛز؟ بہٕ گٔیَس راجے کدل. راجے کدل تانۍ گٔیَکھ ژٕ؟ گوٚو آیوا کٔدٕل پٮ۪ٹھٕے کھٔژٕکھ ژٕ راجے کدل تانۍ. یہِ کَمہِ دۄہ موجی؟ جُمعہ دۄہ ساڑِ ژورِ. پَتہٕ تَتھ بیگَس منٛز کیاہ کیاہ چھُ سُہ مَشرف گوٚو تَتھ منٛز؟ تَتھ منٛز چھِ اکھ لۄکٕٹ پٔرس ہن، بیٚیہِ چھِ تَتھ نیبرٕ کَنہِ واریاہ چیٖز، پونٛسہٕ وونٛسہٕ پانٛژھ ہَتِنۍ پٔرسَس منٛز چھِ سۄنہٕ سٕنٛز واجہِ، بیٚیہِ واجہِ. تَتھ لۄکٕٹ نام، أسۍ چھِ وٕنکیٚنَس سیداپوٗرَس منٛز، سیداپوٗرہ سرینگرَس منٛز، اَسہِ سۭتۍ چھِ وٕنکیٚنَس موج، یہِ چھِ سٲنۍ تہِ موج، پوٗرٕ کَشمیٖر کِس قومَس چھُ رِکویسٹ بَس ماجہِ ہِنٛدۍ موٗجوٗب یَتھ ٹایمَس یوٚتَتھ أمِس چھُ بیگ گوٚمُت اوترٕ مَشرف جُمعہ دۄہ. جُمعہ دۄہ چھِ 4 بَجہِ کھٔژمٕژ آیوا کٔدٕل علی جان روڈ پٮ۪ٹھٕے چھِ کھٔژمٕژ یہِ کٔدٕل تانۍ. یَتھ آٹوٗوَس منٛز أمِس بیگ چھُ گوٚمُت مَشرف، تَتھ منٛز چھِ واجہِ زٕ أمِس، بیٚیہِ چھُ کیش، بیٚیہِ چھُ آدھار کارڈ، دَوا چھُ أمِس تَتھ منٛز. ییٚمۍ چھِ ماجہِ تٔمِس سۭتۍ کَتھ تہِ کٔرمٕژ، تٔمۍ چھُ أمِس ووٚنمُت بہٕ چھُس بَسان چھانپور. کَتھ کَران کَران چھُ تٔمۍ آٹوٗ ڈرایورَن أمۍ ووٚنمُت تٔمِس بہٕ چھُس چھانپور بَسان. وۄنۍ چھُ رِکویسٹ پوٗرٕ کَشمیٖر کِس عوامَس، یہِ چھِ موج سٲنۍ تہِ، آٹوٗوَس منٛز چھُ تٔمۍ آٹوٗ ڈرایورَن چھُ أمِس ووٚنمُت بہٕ ہسا چھُس چھانپور موجی بَسان. بَچہِ اِنسٲنیت، یہِ ویٖڈیو کٔرۍزیو شِیر، ییٚمِس ماجہِ مِلہِ ہا پَنُن اَمانت، یہِ بِچار چھُ وٕنکیٚنَس پریشان، تَتھ منٛز چھِ أمِس واجہِ زٕ، بیٚیہِ چھُس کیش، بیٚیہِ چھُس دَوا، بیٚیہِ چھُس پَنٕنۍ آدھار کارڈ، اے ٹی ایم کارڈ. بیٚیہِ چھُس بہٕ دۄہراوان ناظرین، یہِ چھِ سٲنۍ موج اکھ، أسۍ چھِ وٕنکیٚنَس سیداپوٗرہ سرینگرَس منٛز، ییٚتٮ۪تھ چھِ سٲنۍ اکھ موج کھٔژمٕژ آیوا کٔدلَس نِش جُمعہ دۄہ 4 بَجہِ آٹوٗوَس، سۄ چھِ کھٔژمٕژ کٔدۍ کٔدٕل تانٮ۪تھ، ڈاوُن ٹاوُن تانٮ۪تھ. تَتھ آٹوٗوَس منٛز چھِ أمِس بیگ گوٚمُت مَشرف. کَلَر کیُتھ اوس بیگَس؟ کِہیٖنۍ چھُنہٕ پَرواے، ژٕ مہ ہےٚ ٹٮ۪نشَن کِہیٖنۍ، بَتہٕ وَتہٕ کھےٚ ژٕ اَصٕل پٲٹھۍ، چون بیگ واتہِ اَصٕل پٲٹھۍ، چانہِ واجہِ واتَن. بَچہِ اِنسٲنیت، یہِ ویٖڈیو کٔرِو شِیر، مُمکِن چھُ سُہ آٹوٗ ڈرایوَر تہِ آسہِ پریشان، ییٚمۍ سٕنٛدِس آٹوٗوَس منٛز تٔمِس ماجہِ گوٚو مَشرف سُہ بیگ، مگر تٔمۍ چھُ أمِس یہِ تہِ ووٚنمُت بہٕ چھُس چھانپورِ بَسان. تَمام لُکَن چھُس میٲنۍ رِکویسٹ، آٹوٗ ڈرایورَن تانۍ چھِ میٲنۍ رِکویسٹ، اگر سُہ آٹوٗ ڈرایورَس تانۍ یہِ ویٖڈیو واتہِ، ڈِسکرٛپشَنَس منٛز چھُ کَنٹیکٹ نَمبر ییٚمِس بَچہِ سُنٛد. بَچہِ اِنسٲنیت، تۄہہِ لَگہِ نہٕ کٕہٕنۍ تہِ پونٛسہٕ یَتھ ویٖڈیو شِیر کَرنَس منٛز، مگر تُہٕنٛدِ اَکہِ شِیر سۭتۍ ییٚمِس ماجہِ تانۍ واتہِ سُہ بیگ، یہِ بِچٲر کھیٚیا بَتہٕ پھوٚل اَصٕل پٲٹھۍ، یہِ چھِ بِچٲر موج سٲنۍ پریشان، تَتھ منٛز چھِ أمِس واجہِ سُہ گۄبہِ واجہِ چھا تَتھ منٛز 7-7 گرٛام، مہ ہےٚ ٹٮ۪نشَن، 30-30 گرٛام بَنَن. ویٖڈیو کٔرۍزیو شِیر پَنٕنٮ۪ن دوستَن تہِ پَنٕنٮ۪ن عزیٖزَن سۭتۍ، مُمکِن چھُ تُہٕنٛدِ اَکہِ شِیر سۭتۍ ہیٚکہِ ماجہِ مِلِتھ سون بیگ اَمانَت واپَس، یہِ واتہِ تٔمِس آٹوٗ ڈرٛایورَس تانۍ. دِیِو مےٚ تٔمِس کیمرا پٔرسَن لطیٖفَس اِجازت، اَسَلامُ علیکُم وَرحمتُہ اللہ. أمۍ کوٚر اَسہِ فون، مےٚ ہَسا چھُ بیگ گوٚمُت مَشرف، یہِ چھِ پریشان بِچٲر، أمۍ چھُنہٕ مےٚ باسان راتہٕ پٮ۪ٹھ کھیوٚت وۄنۍ کیٚنٛہہ ٹٮ۪نشَن سۭتۍ کِہیٖنۍ، أمۍ چھُنہٕ ماجہِ کھیوٚمُت کِہیٖنۍ ٹٮ۪نشَن سۭتۍ بِچار. وۄنۍ چھُس بہٕ رِکویسٹ کران عوامُ ناسَس، بَچہِ اِنسٲنیت، یہِ ویٖڈیو کٔرِو شِیر تاکہِ واتہِ تٔمِس آٹوٗ ڈرٛایورَس تانۍ. مےٚ چھُ پَتہ کہِ کٔشیٖر ہُنٛد قوم کیُتھ چھُ اَسہِ، کٔشیٖر ہِنٛدۍ لُکھ کِتھ چھِ اَسہِ، سُہ آٹوٗ ڈرٛایوَر تہِ آسہِ بِچار پریشان، یہِ اَمانَت دِمہٕ ہا بہٕ تٔمِس تانۍ واپَس. آٹوٗوَس منٛز چھُ تٔمۍ آٹوٗ ڈرٛایورَن چھُ أمِس ووٚنمُت بہٕ ہسا چھُس چھانپور موجی بَسان. بَچہِ اِنسٲنیت، یہِ ویٖڈیو کٔرۍزیو شِیر، ییٚمِس ماجہِ مِلہِ ہا پَنُن اَمانَت، یہِ بِچار چھُ وٕنکیٚنَس پریشان، تَتھ منٛز چھِ أمِس واجہِ زٕ، بیٚیہِ چھُس کیش، بیٚیہِ چھُس دَوا، بیٚیہِ چھُس پَنٕنۍ آدھار کارڈ، اے ٹی ایم کارڈ. بیٚیہِ چھُس بہٕ دۄہراوان ناظرین، یہِ چھِ سٲنۍ موج اکھ، أسۍ چھِ وٕنکیٚنَس سیداپوٗرہ سرینگرَس منٛز، ییٚتٮ۪تھ چھِ سٲنۍ اکھ موج کھٔژمٕژ آیوا کٔدلَس نِش جُمعہ دۄہ 4 بَجہِ آٹوٗوَس، سۄ چھِ کھٔژمٕژ کٔدۍ کٔدٕل تانٮ۪تھ، ڈاوُن ٹاوُن تانٮ۪تھ. تَتھ آٹوٗوَس منٛز چھِ أمِس بیگ گوٚمُت مَشرف. کَلَر کیُتھ اوس بیگَس؟ کِہیٖنۍ چھُنہٕ پَرواے، ژٕ مہ ہےٚ ٹٮ۪نشَن کِہیٖنۍ، بَتہٕ وَتہٕ کھےٚ ژٕ اَصٕل پٲٹھۍ، چون بیگ واتہِ اَصٕل پٲٹھۍ، چانہِ واجہِ واتَن. بَچہِ اِنسٲنیت، یہِ ویٖڈیو کٔرِو شِیر، مُمکِن چھُ سُہ آٹوٗ ڈرٛایوَر تہِ آسہِ پریشان، ییٚمۍ سٕنٛدِس آٹوٗوَس منٛز تٔمِس ماجہِ گوٚو مَشرف سُہ بیگ، مگر تٔمۍ چھُ أمِس یہِ تہِ ووٚنمُت بہٕ چھُس چھانپور بَسان. تَمام لُکَن چھُس میٲنۍ رِکویسٹ، آٹوٗ ڈرٛایورَن تانۍ چھِ میٲنۍ رِکویسٹ، اگر سُہ آٹوٗ ڈرٛایورَس تانۍ یہِ ویٖڈیو واتہِ، ڈِسکرٛپشَنَس منٛز چھُ کَنٹیکٹ نَمبر ییٚمِس بَچہِ سُنٛد. بَچہِ اِنسٲنیت، تۄہہِ لَگہِ نہٕ کٕہٕنۍ تہِ پونٛسہٕ یَتھ ویٖڈیو شِیر کَرنَس منٛز، مگر تُہٕنٛدِ اَکہِ شِیر سۭتۍ، ییٚمِس ماجہِ تانۍ واتہِ سُہ بیگ، یہِ بِچٲر کھیٚیا بَتہٕ پھوٚل اَصٕل پٲٹھۍ، یہِ چھِ بِچٲر موج سٲنۍ پریشان، تَتھ منٛز چھِ أمِس واجہِ سُہ گۄبہِ واجہِ چھا تَتھ منٛز 7-7 گرٛام، مہ ہےٚ ٹٮ۪نشَن، 30-30 گرٛام بَنَن. ویٖڈیو کٔرۍزیو شِیر پَنٕنٮ۪ن دوستَن تہِ پَنٕنٮ۪ن عزیٖزَن سۭتۍ، مُمکِن چھُ تُہٕنٛدِ اَکہِ سیرِ سۭتۍ ہیٚکہِ ماجہِ مِلِتھ سون بیگ اَمانَت واپَس، یہِ واتہِ تٔمِس آٹوٗ ڈرٛایورَس تانۍ. دِیِو مےٚ تٔمِس